جانان، اما تابان عاشق کمہِ آیہِ والضحیٰ چھُم روے جانان، اما تابان۔ دپان بردوش چھِ سُہ زُلف پیچان، اما شوٗبان عاشق کمہِ۔ اللہ دپان بردوش چھِ سُہ زُلف پیچان، اما شوٗبان آیہِ والضحیٰ چھُم روے جانان، اما تابان۔ دوٚپُن نوٚن درٛاو سردارِ عالم منور کٔرِنَے زٕ عالم۔ نوٚن درٛاو سردارِ عالم منور کٔرِنَے زٕ۔ دپان مگر عاشقن در دل یِہوٚے غم، اما معشوق عاشق کمہِ۔ اللہ محبت سان عاشقن در دل یِہوٚے غم، اما معشوق عاشق کمہِ۔ والضحیٰ چھُم روے جانان، اما تابان آیہِ۔ بردوش چھِ سُہ زُلف پیچان، اما شوٗبان۔ دوٚپُن منٛزٕ باغ آفتابِ شمع، أنٛدۍ أنٛدۍ پروانہٕ جمع۔ نبی پاک ییٚلہِ بیٚہوان ٲسۍ، أنٛدۍ پٔکۍ ٲسۍ صحابہٕ گتھ، زن اوس آفتاب، آفتابس أنٛدۍ پٔکۍ ٲسۍ تارک گتھ۔ تی دپان منٛزٕ باغ آفتابِ شمع، أنٛدۍ أنٛدۍ پروانہٕ جمع۔ اما تِمن کیٛاہ اوس طمع؟ دپان از روزِ نہ سانہِ دما، اما مہمان عاشق کمہِ۔ واللہ واللہ از روزِ نہ سانہِ دما، اما مہمان عاشق کمہِ۔ والضحیٰ چھُم روے جانان، اما تابان۔ دپان موسیٰ بۄن آو طورے، الف میم ہیکہِ ظہوٗرے۔ موسیٰ بۄن آو طوٗرے، الف میم ہیکہِ ظہوٗرے۔ مگر نبی سُنٛد نوٗران کیٛاہ؟ دپان تمہِ نوٗر گُم گٔے حوٗرے، اما نوٗران آسی کمہِ۔ اللہ اللہ، تمہِ نوٗر گُم گٔے حوٗرے، اما نوٗران آسی کمہِ۔ والضحیٰ چھُم روے جانان، اما تابان۔ بہٕ رویس وُچھنَے بہٕ روزس، اَتھِ واوسٕے شیٚشہِ سوزس۔ رویس وُچھنَے بہٕ روزس، اَتھِ واوسٕے شیٚشہِ سوزس۔ مگر ہر دم درود سوزس۔ اما یُس یُس لولہٕ سان درود یژھِ پرُن، دپس ہر دم درود سوزس۔ اما بوزان آسی کمہِ، ہر دم درود سوزس۔ اما بوزان۔ دوٚپُن مرسلی تمہِ جایہِ چھِ حیران، نَے پَے نَے تور نِشان۔ مگر دپان دۄن ییٚلہِ سپدیو یکساں، اما مِلہٕ ژار آسی کمہِ آ، اما دۄن ییٚلہِ سپدیو یکساں، اما مِلہٕ ژار آسی کمہِ۔ والضحیٰ چھُم روے جانان، اما تابان۔ بردوش چھِس زُلف پیچان، اما شوٗبان۔ والضحیٰ چھُم روے جانان، اما تابان۔ کمہِ آیہِ آسہِ ہے تابان؟ صحابہ کرامن اگر انہِ گٔٹۍ کانٛہہ چیٖز چھُپان اوس نا، پٮ۪وان اوس، نبی پاک سٕنٛدۍ رویس اوس یوٗتاہ تابان آسان، ییٖژاہ چمک آسان، تمہِ چمکہِ سۭتۍ ٲسۍ تِم سۄ پیٚمٕژ چیٖز لبان۔ یوٗتاہ اوس رویہِ تابان جناب محمدی۔ اوے دپان، والضحیٰ چھُم روے جانان، اما تابان۔ اللهم ارزقنا تلاوة القرآن.